بسم اللہ الرحمن الرحیم۔ پتھ کُن وُچھ اَسہِ الممنوع من الصرف، یعنی الممنوع من التنوین۔ تتھ منٛز وُچھ اَسہِ العلم، اکھ وُچھ اَسہِ علم، تتھ اوس وجہ اکھ کہِ گۄڈٕ چھُ سُہ علم، بیٚیہِ اوس بیٛاکھ وجہ دِتھ، سُہ وُچھ اَسہِ۔ گوٚو تتھ ونان چھِ أسۍ الممنوع من الصرف لعلتین، زٕ وجہ ٲسۍ اتھ، اکھ علم بیٚیہِ بیٛاکھ وجہ۔ امہِ پتہٕ وُچھ اَسہِ دوٚیِم الصفة الممنوعة من الصرف، گوٚو سُہ تہِ چھُ لعلتین، اکھ وجہ چھُ صفت، ٲدۍ اوس علم، وۄنۍ چھِ صفت، بیٛاکھ وجہ وُچھ اَسہِ تمہِ پتہٕ۔ تمہِ پتہٕ وُچھان چھِ أسۍ آز انشاءاللہ وُچھان الممنوع من الصرف، ممنوع من الصرف چھُ وۄنۍ یہِ لصیغة منتهى الجموع۔ زٕ وجہ چھِ ییٚتٮ۪ن وُچھان چھِ، اکھ وجہ چھُ اتھ منٛز ممنوع من الصرف آسنس۔ اکھ کیٛاہ چھُ فی الحال وۄنۍ اکُے وجہ چھُ۔ اکھ وجہ چھُ کہِ یُس زن صیغہٕ أسۍ آسہِ، سُہ آسہِ منتهى الجموع۔ منتهى الجموع کیٛاہ چھُ أمۍ سُنٛد معنی؟ أسۍ چھِ وُچھان یِتھ پٲٹھۍ، اگر مدرسۃ چھِ، اَمیُک یُس جمع چھُ، سُہ چھُ مدارس۔ مدارس۔ یُس یہِ مدارس چھُ، یہِ چھِ وُچھان أسۍ، یہِ چھِ جمع تکسیٖر۔ یعنی اتھ منٛز چھِ وُچھان أسۍ، اتھ منٛز چھِ شکل پھٕٹمٕژ یتھ جمعس، اتھ چھَنہٕ روٗزمٕژ شکل مدرسہ، اَمِچ یُس زن واحد اوس، تَمِچ کینٛہہ، تَمِچ شکل چھَنہٕ موجوٗد روٗزمٕژ کینٛہہ۔ بیٚیہِ چھُ وُچھان یتھ الف یُس زن چھُ مدارسس منٛز، یہِ کیٛاہ چھُ الف؟ یہِ زٲیِد۔ اتہِ چھِ وُچھان أسۍ، یُس زن زٲیِد الف چھِ، اَمہِ پتہٕ چھِ زٕ حرف، اکھ چھِ را، بیٚیہِ چھِ بیٛاکھ دوٚیِم سیٖن۔ گوٚو مدارس یُس زن مدرستُک جمع چھُ، یہِ مدارس چھِ جمع تکسیٖر۔ بیٚیہِ چھِ اتھ منٛز الف زٲیِد، اور الف زٲیِد پٔتۍ کِنۍ کٔژ چھِ؟ زٕ حرف، را تہٕ سیٖن۔ اتھ ہِوِس جمعس چھِ أسۍ ونان امہِ ساتہٕ، یہِ ہسا گوٚو صیغۃ منتهى الجموع۔ یہِ چھُ صیغہٕ کُس؟ منتهى الجموع۔ اتھ شکلہِ، یعنی مدارس۔ گوٚو، وۄنۍ چھِ اَسہِ تھاوُن یِہوٚے شکلہٕ یاد، مدارس۔ اکھ شکل۔ اگر أسۍ بیٛاکھ جمع وٕچھون، کَمیُک؟ عصفور۔ چڑیا۔ اتھ چھُ جمع عصافیر۔ بیٚیہِ چھِ وٕچھان أسۍ یہِ عصفور یُس زَن چھُ، اَتھ منٛز وٕچھان چھِ أسۍ بیٚیہِ اَمہِ کِس جمعس منٛز جمع تکسیٖر۔ یہِ چھُ بیٚیہِ جمع تکسیٖر۔ اَتھ منٛز چھَنہٕ واحدٕچ شکل موجوٗد کینٛہہ، سلامت روٗزمٕژ کینٛہہ، پھٕٹمٕژ۔ اَتھ منٛز چھِ بیٚیہِ الف، اور الفِ پتہٕ چھِ مگر وٕنکیٚنَس یہِ چیٖز وٕچھُن اَسہِ، الفَس منٛز، الفِ پتہٕ چھِ اَسہِ ترٛےٚ، فا، یا تہٕ را۔ اکھ، یا گوٚو دوٚیِم، را گوٚو ترٛیٚیِم۔ گوٚو تیٚلہِ یِم وٕچھِو تُہۍ یِم زٕ وزن، مدارس بیٚیہِ عصافیر، یا مصباح، تَمیُک جمع چھُ مصابیح۔ ٹھیٖک؟ ییٚتٮ۪ن وٕچھان چھِ أسۍ کَتھ، مگر اکھ چیٖز چھُ اَسہِ یاد تھاوُن، کیٛاہ؟ یُس زَن یہِ عصافیر چھُ، یا مفتاحُک جمع چھُ مفاتیح، یا عصافیر، مصباحُک جمع چھُ مصابیح۔ اَتھ چھِ ضروٗری کَتھ یہِ کہِ اَتھ جمعس یِم زَن الفِ پتہٕ زٲیِد ترٛےٚ حرف چھِ، کیٛاہ چھُ؟ فا، یا، را، فی الحال ییٚتٮ۪ن۔ اَتھ منٛز گژھِ مٔنٛزِم آسُن ضروٗری ساکن۔ یعنی اگر أسۍ وٕچھو، جمع تکسیٖر چھِ یہِ، الفِ پتہٕ چھِ ترٛےٚ حرف زٲیِد۔ یَتھ اگر وٕچھو، الفِ پتہٕ زٕ حرف زٲیِد، تَمیُک مطلب گوٚو ٹوٹل چھِ بنان یَتھ پانٛژھ۔ میٖم گوٚو اکھ، دال گوٚو زٕ، الف گوٚو ترٛےٚ، را گوٚو ژور، سیٖن گوٚو پانٛژھ۔ یُس عصافیٖرُ یعنی مفاتیٖحُ چھُ، تَتھ وٕچھان أسۍ بٕتھِ زٕ حرف عین صاد گٔے زٕ، پتہٕ گٔے الف ترٛےٚ، تَمہِ پتہٕ چھِس بیٚیہِ ترٛےٚ، گوٚو شےٚ حرف، ٹھیٖک۔ مگر یُس یہِ عصافیٖر وزن چھُ یا مصابیح وزن چھُ، اَتھ منٛز چھِ وٕچھان أسۍ یِم الفہٕ پتہٕ ترٛےٚ حرف چھِ، تِمن منٛز گژھِ مٔنٛزِم آسُن ساکن۔ أسۍ چھا وٕچھان کانٛہہ یورٕ کنہِ بیٛاکھ، یَتھ زَن أسۍ وٕچھو، مثلاً، اساتذۃ، اساتذۃ۔ اُستاذُک جمع چھِ اساتذۃ۔ اگر تُہۍ رلٲیِو یہِ عصافیٖر وزنس پٮ۪ٹھ، عصا تہٕ اسا، اوٚتن چھُ یہِ سیوٚد وزن رلان۔ پتہٕ یُس وٕچھان چھِ، یہِ گوٚژھ آسُن تیٚلہِ تِز تہٕ، یعنی زال یُس ییٚتہِ الفس پٔتۍ کِنۍ ترٛےٚ حرف چھِ، تَتہِ چھِ منٛز باغ زال، تَتھ چھَنہٕ مگر وٕنکیٚنَس جزم کِہیٖنۍ۔ یعنی یُس یہِ زال چھُ، اَتھ چھَنہٕ جزم کینٛہہ، اَتھ چھِ زبر۔ اَسہِ ووٚن نہ، یِم زَن ترٛےٚ حرف آسَن الف پَتہٕ، تَتھ منٛز گژھِ مٔنٛزِم آسُن کیٛاہ؟ ساکن۔ مگر ییٚتٮ۪ن چھُنہٕ ساکن کِہیٖنۍ، اس لیے وٕچھان چھِ، یہِ چھُنہٕ ممنوع من الصرف کینٛہہ۔ اساتذۃ۔ ٹھیٖک؟ یہِ تہِ اَسہِ مثال اَکھ۔ اَتھ آو تنویٖن برابر، تِکیٛازِ اَتھ آو نہٕ مٔنٛزِم ساکن کینٛہہ۔ ٹھیٖک؟ گوٚو، وۄنۍ تھٲے أسۍ زٕ وزن یِم یاد، یِمن زَن وَنان چھِ أسۍ، یِم ہسا گٔے صیغ منتہی الجموع تہٕ اکھ مدارس، بیٛاکھ عصافیٖر۔ جمع تکثیر چھِ یِم دۄنوَے، اور الفہٕ پتہٕ یِم چھِ وٕچھان یَتھ منٛز زٕ حرف، یَتھ منٛز وٕچھان چھِ کیٛاہ؟ ترٛےٚ حرف۔ گوٚو یہِ اکھ۔ اَمہِ پتہٕ تی وٕچھ اَسہِ الممنوع من الصرف لصیغۃ، صیغہ گوٚو فارم یُس آسہِ اَتھ۔ منتہی الجموع گوٚو اکھ صوٗرت۔ پتہٕ چھِ بیٛاکھ صوٗرت، او الف التانیث، یعنی لالف التانیث۔ اگر الف التانیث آسہِ، کیٛاہ آسہِ؟ الف التانیث۔ سُہ کُس چھُ؟ اکھ گوٚو الالف المقصورہ تہٕ الالف الممدودہ۔ مثلاً أسۍ وٕچھو، صحراء۔ صحراء۔ یُس یہِ صحراء چھُ، اَتھ چھُ پٔتۍ کِنۍ الف ممدود، یعنی الفس پٔتۍ کِنۍ چھِ ہمزہ۔ الفس پٔتۍ کِنۍ چھِ ہمزہ۔ گوٚو، یہِ چھُ ختم گژھان کتٮ۪ن؟ الف ممدودہ سۭتۍ۔ ٹھیٖک۔ أسۍ چھِ وٕچھان، یہِ چھُ الف التانیث، گوٚو صحراء، مگر یہِ چھُ الف ممدودہ۔ بیٛاکھ وٕچھان چھِ أسۍ نعما۔ نعما۔ یُس یہِ نعما گٔے نعمت، صحرا گٔیا ریگستان۔ یُس یہِ نعما چھُ، اَتھ یُس پٔتۍ کِنۍ چھُ الف، الف التانیث۔ ہُتھ تہِ اوس الف التانیث، مگر تَتھ چھِ ممدودہ، یَتھ چھِ الف التانیث، مگر یَتھ چھِ مقصورہ۔ یعنی یہِ چھُ ژھوٚٹ الف، مقصوٗر، یہِ چھُ اَسہِ پَتھ کُن پوٚرمُت۔ مقصورہ، یُس یہِ الف پٔتۍ کِنۍ چھُ۔ یہِ چھُ الف التانیث، مؤنث آسنُک الف، الف التانیث المقصورہ۔ ٹھیٖک۔ گوٚو، یَتھ منٛز تہِ چھِ مؤنث آسنٕچ علامت، یِتھ پٲٹھۍ اَسہِ پَتھ کُن پوٚرمُت چھُ، یَتھ منٛز تہِ چھِ مؤنث آسنٕچ علامت، مگر ییٚتہِ چھِ مؤنثٕچ علامت یہِ الف، مگر کیٛاہ چھُ؟ ممدودہ، یعنی الف پَتہٕ چھِ ہمزہ، اور اَمہِ پَتہٕ وٕچھان چھِ، یُس زَن ییٚتٮ۪ن وٕچھان چھِ پٔتۍ کِنۍ الف، یہِ چھُ الف التانیث، مگر یہِ چھِ مقصورہ۔ ٹھیٖک۔ اَتٮ۪ن زَن پرٛژھو أسۍ سوال، کیٛاہ پرٛژھو سوال؟ اگر أسۍ وٕچھان چھِ کہِ اہن سا، أمۍ ووٚن یَتھ چھِ ممنوع من الصرف، تِکیٛازِ الف التانیث چھِ اَتھ، چاہے یَتھ چھِ ممدودہ، چاہے یَتھ چھِ مقصورہ۔ اگر أسۍ پَکو، أسۍ دِمو اَکھ مثال اَکھ، مثلاً، اگر سماء چھُ، أسۍ کیٛاہ چھِ وَنان؟ سماء۔ کیٛاہ چھُ؟ سماء۔ اَسہِ ووٚن نہٕ سماء، یعنی اَسہِ ممنوع من الصرف ووٚن نہٕ اَسہِ یہِ کینٛہہ۔ گوٚو اکھ۔ یِتھَے پٲٹھۍ اگر أسۍ دِمو بیٛاکھ انشاء، سماء گوٚو آسمان، انشاء گوٚو بنانا۔ سماء، پتہٕ چھُ انشاء۔ یِم چھِ وٕچھان أسۍ، یِم چھِنہٕ ممنوع من الصرف کینٛہہ، یِم چھِ مصروف۔ یِمن چھُ تنویٖن یِوان۔ پٔکۍتو یوکُن، یُس یہِ نعما چھُ، اَتھ چھُ ہدا، یعنی ہدن۔ ہدا یا ہدن یا فتن یا مستشفی۔ وٕچھتو تُہۍ ییٚتٮ۪ن، ییٚتٮ۪ن چھُ سَنُن اَتھ۔ اَہَم کَتھ یُس اَسہِ یاد تھاوٕنۍ چھِ۔ اگر سماء تہِ وٕچھان چھِ، ییٚتہِ تہِ چھِ الفِ ممدوٗد۔ اَسہِ چھُ تھاوُن یاد وۄنۍ، ییٚلہِ أسۍ یہِ الفِ ممدوٗد وٕچھو، ییٚمہِ ساتہٕ أسۍ وٕچھو الفِ مکسوٗرہ، اَسہِ چھِ اَکھ اَہَم کَتھ تھاوٕنۍ یاد۔ کیٛاہ چھِ تھاوٕنۍ اَسہِ اَہَم کَتھ یاد؟ کہِ یُس یہِ الف آسہِ، چاہے الفِ ممدوٗدہ آسہِ، چاہے الفِ مکسوٗرہ آسہِ، اَمہِ برٛونٛہہ گژھن آسٕنۍ ترٛےٚ حرف، تِم ترٛےٚ گژھن آسٕنۍ اصلی حرف اَمِکۍ۔ کیٛاہ گژھن آسٕنۍ؟ مثلاً، سحر۔ سحر چھُ اصلی لفظ اَتھ، صاد، حا تہٕ را، یہِ چھُ پنٕنۍ اصلی لفظ اَتھ۔ ترٛےٚ گژھن آسٕنۍ۔ اکھ، زٕ، را گٔے ترٛےٚ۔ یِم چھِ اصلی حرف اَتھ پنٕنۍ۔ پکو أسۍ سماعُنس کُن، یعنی الفِ برونٛٹھ۔ سماعُنس منٛز وٕچھتو تُہۍ، یُس الف چھُ، الفِ برونٛٹھ کٔژ حرف چھِ؟ زٕ۔ سیٖن، میٖم گٔے زٕ۔ کہِ یہِ کیٛازِ اوس اصلی سما یسمو، یعنی سمو منٛز اوس یہِ، اَتھ اوس واو اصلی پنُن بیٛاکھ حرف۔ مگر تۄہہِ چھِی نہٕ، اَتہِ چھِ زٕے حرف آمٕتۍ۔ اس لیے چھُنہٕ یہِ ممنوع من الصرف کینٛہہ۔ کیٛازِ الف یُس زَن چھُ، الفِ برونٛٹھ گژھِ آسٕنۍ اصلی پنٕنۍ کٔژ حرف؟ ترٛےٚ حرف۔ گوٚو سماعُنس منٛز پیوٚو ترٛیٚیِم حرف چھُیی نہٕ اَتھ منٛز کینٛہہ۔ الفِ برونٛٹھ۔ وٕچھتو وۄنۍ انشاءُنس کیٛاہ گوٚو تیٚلہِ۔ اگر انشاءُن چھُ، اَتھ چھِ الفِ برونٛٹھے چھِ اَتھ ترٛےٚ حرف۔ اَتھ چھِ ہمزہ، اَتھ چھِ نوٗن، اَتھ چھِ شیٖن۔ مگر یہِ چھِ نشأ منٛز، نشأ منٛز چھُ تَتھ اصلی حرف چھِ اَتھ نوٗن اکھ، شیٖن زٕ، الف چھُیی نہٕ اصلی حرف۔ ترٛےٚ حرف آیے اَسہِ، مگر اصلی حرف چھُنہٕ اَمیُک یہِ کینٛہہ۔ اَتہِ پھُٹ تہِ چیٖز۔ گوٚو، یہِ گژھِ کَتھ وارٕ یِنۍ سمجھ۔ یُس اَسہِ صحرا وٕچھ اَسہِ، اَتھ منٛز چھُ اَسہِ سحر، یعنی صاد، حا تہٕ را، یِم چھِ اصلی حرف پَنٕنۍ، اصلی مادٕ یُس اَتھ چھُ۔ گوٚو، اَمہِ الفِ برونٛٹھ گژھن ترٛےٚ حرف آسٕنۍ پَنٕنۍ اصلی۔ ییٚلہِ سماعُن نِوان چھِ، اَتہِ چھِ وٕچھان اصلی چھِ یِوان زٕے الفِ برونٛٹھ۔ ییٚلہِ انشاءُن وٕچھان چھِ، اَتہِ چھِ یِوان ترٛےٚ حرف، ہمزہ ہٮ۪تھ، ہمزہ، نوٗن، شیٖن، مگر تَتھ منٛز چھُنہٕ ہمزہ اصلی کِہیٖنۍ، اس لیے وٕچھان چھِ أسۍ تَتھ منٛز چھِ نوٗن تہٕ شیٖنٕے یوت، یُس تَتھ پٔتۍ کِنۍ بیٛاکھ گوٚژھ آسُن، سُہ چھُیی نہٕ اصلی کینٛہہ۔ گوٚو تَمیُک مطلب گوٚو انشاءُن، تَوَے چھُنہٕ یہِ ممنوع من الصرف کینٛہہ۔ ٹھیٖک؟ وۄنۍ پَکو أسۍ یَتھ کُن، نعما گوٚو ٹھیٖک۔ اگر نعماہَس تُہۍ سٔنِو، الفِ برونٛٹھ چھِ نعمہ، یعنی نعمتہٕ منٛز نوٗن تہِ اکھ، عین زٕ، میٖم ترٛےٚ، یِم چھِ اصلی حرف۔ اگر وٕچھِو تُہۍ ہدا، ہدا چھُنہٕ ممنوع من الصرف کینٛہہ۔ کیٛازِ چھُنہٕ؟ تِکیٛازِ یُس الف چھُ، الفہِ برونٛٹھ چھِ زٕے حرف، اکھ چھُ ہا، بیٚیہِ چھِ کیٛاہ؟ دال ترٛےٚ چیٖن۔ پکو مستشفیٰ۔ مستشفیٰ تہِ چھُنہٕ ممنوع من الصرف کِہیٖنۍ، کیٛازِ کہِ أسۍ چھِ وٕچھان یُس یہِ الف چھُ، الفہِ برونٛٹھ چھِ میٖم اکھ، سیٖن زٕ، ترٛےٚ، تا گوٚو ترٛےٚ، بیٚیہِ چھِ شیٖن گٔے ژور، فا گٔے پانٛژھ۔ مگر اگر أسۍ سَنو اصلی یِم حروف چھِ، وٕچھِو کٔژ حرف چھِ، ییٚتہِ کٔژ حرف چھِ؟ اکھ، زٕ، ترٛےٚ۔ میٖم چھِ اکھ، سیٖن چھِ زٕ، تا چھِ ترٛےٚ، یُس زَن پَتہٕ شیٖن چھِ ژور، فا چھُ پانٛژھ۔ مگر اصلی فعل اوس یہِ شفا۔ کیٛاہ اوس اصلی؟ شفا۔ یِم چھِ زٲیِد حرف۔ گوٚو شیٖن چھُ تہٕ فا چھُ، تیٚلہِ اگر أسۍ سَنو اصلی چھِ اَتہِ، ییٚلہِ أسۍ دِمو نظر، اصلی چھِ اَتہِ اکھ تہٕ زٕے۔ ٹھیٖک؟ گوٚو حرف ٲسۍ واریاہ، مگر تِمن منٛز چھِ اصلی حرف اَسہِ ژھانٛڈٕنۍ، اصلی گژھن ترٛےٚ آسٕنۍ۔ چوٗنٛکہِ یہِ اوس شفا، اَتہِ چھِ شیٖن تہٕ فا یوت، باقٕے شیٖن یعنی الفہِ برونٛٹھ، گوٚو زٕے چھِ اصلی حرف۔ گوٚو تیٚلہِ چھِ أسۍ وَنان ضروٗری کَتھ یہِ کہِ یُس زَن أسۍ وٕچھان چھِ ییٚتٮ۪ن یُس یہِ الف چھُ، چاہے الف تانیث یُس زَن چھُ، چاہے ممدوٗدہ چھِ، مقصوٗرہ چھِ، اَتہِ وَنو أسۍ پٲٹھۍ، لا بد ان تکون قبل الالف، ضروٗری ہے کہ ہو الف سے پہلے، ثلاثۃ حروف اصلیہ، اصلی تین حروف۔ یہِ چھِ اَسہِ اہم کَتھ تھاوٕنۍ یاد۔ تَوَے وٕچھ اَسہِ پَتہٕ ییٚتٮ۪ن کہِ یُس زَن ییٚتٮ۪ن یہِ ہُدا چھُ، یہِ تہِ چھُنہٕ ممنوع من الصرف کینٛہہ، مستشفیٰ، یہِ تہِ چھُنہٕ ممنوع من الصرف کینٛہہ۔ أسۍ چھِ وٕچھان وجہ کیٛاہ چھِ، ٹھیٖک؟ گوٚو اگر أسۍ وٕچھو تہِ ترٛےٚ یا ترٛیٚیو کھۄتہٕ زیادٕ حروف، مگر اَسہِ چھِ اصلی ژھانٛڈٕنۍ تَمہِ منٛز کٔژ چھِ، اصلی گژھن ترٛےٚ آسٕنۍ۔ گوٚو أسۍ چھِ وٕچھان اَتٮ۪ن یہِ کَتھ۔ وٕچھتو تُہۍ وۄنۍ ییٚمہِ ساتہٕ أسۍ نِمو مثال۔ گوٚو تَوَے چھُنہٕ یہِ اَکھ اِنسان وٕچھِ یہِ الف تانیث ممدوٗدہ یا مقصوٗرہ گوس کُنہِ جایہِ نظرِ تہٕ بَس ژھٕنُن سیوٚدُے ؤنِتھ، یہِ ہسا چھُ ممنوع من الصرف تہٕ چَلہِ نہٕ کینٛہہ۔ اَتھ چھِ یِم چیٖز وٕچھِنۍ پَتہٕ سۭتۍ۔ أسۍ چھِ وٕچھان، وٕچھتو تُہۍ، الممنوع من الصرف لصیغۃ منتہی الجموع او الف التانیث۔ الامثلہ، مثالیں، انشئت مدارس، بنائے گئے مدرسے۔ انشأ گوٚو اس نے بنایا، انشئت چھِ اَتٮ۪ن کیٛاہ؟ مجہوٗل۔ بنائے گئے مدرسے، آو کیٛاہ؟ مدارس، اَتھ آو نہٕ مدارسن کینٛہہ، تنویٖنی نتھ کینٛہہ۔ اَمہِ پتہٕ شاہدت مدارس، میں نے مشاہدہ کیا مدرسوں کا، اَتہِ آیہِ مدارس، فتح آیہِ اَتھ، ٹھیٖک۔ اَمہِ پتہٕ چھِ تعلمت فی مدارس، میں نے سیکھا مدرسوں میں۔ فی سۭتۍ گوٚژھ یُن اَتھ جر زیر، مگر چوٗنٛکہِ یہِ چھُ ممنوع من الصرف، یہِ رَٹہِ زیرِ بجایہِ کیٛاہ؟ زبر۔ فی مدارس۔ قرآنس منٛز تہِ بمصابیح چھِنہ؟ یعنی وٕچھان چھِ أسۍ یہِ۔ فواکہ، فواکہ، قرآنُک لفظ۔ اچھا، اَمہِ پتہٕ وٕچھان چھِ دوٚیِم أسۍ، ہذہ عصافیر، یہ چڑیاں ہیں۔ عصافیر، عصافیرن یی نہٕ کینٛہہ، تنوین یی نہٕ کینٛہہ۔ اطلقت عصافیر، میں نے چھوڑا چڑیوں کو۔ اطلق گوٚو اس نے چھوڑا۔ لا تلعب بعصافیر، تو مت کھیل چڑیوں کے ساتھ۔ یہِ چھِ بعصافیر، بِ سۭتۍ گٔژھ زیر، مگر آیہِ زبر تِکیٛازِ یہِ چھِ ممنوع من الصرف۔ یِم زٕ صیغہٕ ٲسۍ أسۍ وٕچھان، یِم ہسا چھِ کیٛاہ؟ یِم ہسا چھِ منتہی الجموع، یہِ وٕچھ اَسہِ پَتھ کُن۔ تَوَے چھِ ممنوع من الصرف۔ پٔکۍتو بیٛاکھ ترٛیٚیِم۔ ہذہ صحراء، یہ صحرا ہے، ریگستان ہے۔ اخترقت صحراء، میں نے پار کیا صحرا کو۔ اخترق کیا گوٚو؟ اس نے پار کیا۔ خرق گوٚو اصلی اخترق کاٹا، یعنی مراد چھُ طے کرنا۔ اخترقت صحراء، میں نے پار کیا صحرا کو۔ یمر الجمل، گزرتا ہے اونٹ، فی صحراء، صحرا میں۔ فی سے گژھُن زیر مگر آو اتھ کیٛاہ؟ فتحہ۔ یہِ چھُ نٲیِب اتھ بنان۔ امہِ پتہٕ چھِ وٕچھان أسۍ، گوٚو وٕچھان چھِ اوٚتُن آیہِ الف، الف تانیث مگر ممدوٗدہ۔ امہِ پتہٕ وٕچھان چھِ أسۍ الولد النجیب، ہونہار لڑکا، نعمہ، نعمت ہے۔ ٹھیٖک، اتھ چھِ پٔتۍ کِنۍ الف مقصوٗر۔ ما رأیت نعمہ کالصحۃ، میں نے نہیں دیکھی کوئی نعمت صحت جیسی۔ قابل النعمة بنعمى، مقابلہ کر نعمت کا نعمت کے ساتھ۔ گوٚو، اَتہِ چھِ وٕچھان أسۍ بنعمى، اَتہِ چھِ وٕچھان أسۍ یہِ چیٖز کہِ یُس زَن بِ چھُ، اگرچہِ اَتھ پٮ۪ٹھ یہِ پٔتۍ کِنۍ الف چھُ، اَتھ پٮ۪ٹھ چھِنہٕ حرکت یِوان اَتھِ کینٛہہ، مگر أسۍ چھِ مانان کہِ یہِ ہسا چھُ کیٛاہ؟ یہِ ہسا چھُ معرب، مبنی چھُنہٕ یہِ کینٛہہ، اَتھ پٮ۪ٹھ روٗز خفیہ، یعنی زیرِ بجایہِ زبرٕے۔ وٕچھ اَسہِ یِم سٲری قٕسم، وٕچھتو تُہۍ، البحث، تلاش۔ تأمل فی الامثلة السابقة، غور کر سابقہ مثالوں میں، الکلمات، کلمات پر، مدارس و عصافیر و صحرا و نعمى۔ تجد، تو پائے گا، ان مدارس، بے شک مدارس، جمع تکسیر، جمع تکسیر ہے، تہِ وٕچھ اَسہِ۔ به الف زائدة، اس کے ساتھ زائد الف ہے، یعنی چھِ زائد۔ بعدها حرفان، اس الف کے بعد دو حرف ہیں، یعنی را تہٕ سین۔ وان عصافیر، اور بے شک عصافیر، جمع تکسیر، به ایضا الف زائدة، جمع تکسیر ہے، اس کے ساتھ بھی زائد الف ہے۔ بعدها ثلاثة احرف، اس کے بعد تین حروف ہیں۔ گۄڈٕنِکِس ٲسۍ مدارسس کیٛاہ الفہِ پتہٕ زٕ حرف، عصافیرس چھِ ترٛےٚ حرف الفہِ پتہٕ۔ دپان، وکل جمع، اور ہر جمع، یجیء علی ہاتین الصورتین، جو آئے ان دو شکلوں پر، یعنی مدارس تہٕ بیٚیہِ عصافیر۔ یقال، کہا جاتا ہے، انہ علی صیغة منتہی الجموع، بے شک ہے وہ صیغۃ منتہی الجموع کے صیغے پر۔ ٹھیٖک، اوٚتام گوٚو یہِ کتھ۔ اما صحراء، جہاں تک صحرا کا تعلق ہے، و نعمى، اور نعمى کا تعلق ہے، فان الاولی مختومة بالف التانیث، پس بے شک پہلا یعنی صحرا ختم ہوا ہے الف التانیث سے، مؤنث کے الف سے، الممدودة، جو کہ ممدودہ ہے، یعنی الف ممدودہ، تہِ گوٚو مراد امہِ پتہٕ چھِ کیٛاہ؟ ہمزہ۔ والثانیة، پس بے شک دوسرا، مختومة، ختم ہوا ہے بالف التانیث المقصورة، الف التانیث مقصورہ سے، ٹھیٖک، یعنی نعمى۔ گوٚو تٔمۍ ووٚن أمۍ یہِ کتھ کہِ ہُتھ ووٚنُن صیغۃ منتہی الجموع کیٛاہ مطلب چھِ، امہِ پتہٕ ووٚنُن امہِ پتہٕ الف یعنی مقصورہ تہٕ الف ممدودہ، تمِچ کتھ تہِ کٔرٕن۔ امہِ پتہٕ چھِ ونان، وَإِذَا بَحَثْتَ عَنْ حَرَكَاتِ أَوَاخِرِ هَذِهِ الْكَلِمَاتِ، اور جب تو بحث کرے گا ان کلمات کے آخری حروفوں کے حرکت کے بارے میں، یعنی ٲخری حرفس کیٛاہ گژھِ، رَأَيْتَ، تو دیکھے گا، أَنَّهَا تُرْفَعُ بِالضَّمَّةِ، بے شک وہ رفع دیے جاتے ہیں ضمہ سے۔ توٚتن چھُ ٹھیٖک، ضمہ یِوان سیوٚد مدارس، وتنصب بالفتحة، اور نصب دیا جاتا ہے فتحہ سے مدارس، وتجر بالفتحة، اور جر دیا جاتا ہے فتحہ سے۔ یہِ چھِ اتھ فرق اتٮ۪ن، یعنی فی مدارس، یِتھے پٲٹھۍ بعصافیر۔ وأنها ممنوعة من الصرف، اور بے شک وہ ممنوع من الصرف ہیں۔ یہِ چھُ وٕچھان أسۍ، یِم چھِ ممنوع من الصرف۔ ہُم شرٲیِط مےٚ یِم تۄہہِ ؤنۍمو اَتھ، تِم تھٲیِو تُہۍ پننہِ جایہِ یاد، یِم زَن أسۍ کٔرۍ بحثس منٛز کٔر نہٕ أمۍ تَمِچ کَتھ کینٛہہ۔ القاعدة، یُس زَن القاعدہ چھُ، قاعدة، اَمیُک جمع چھُ قواعد، سُہ تہِ چھُ بذات خود کیٛاہ؟ ممنوع من الصرف، قواعد۔ يمنع الاسم من الصرف، منع کیا جاتا ہے اسم صرف سے، یعنی تنوین سے۔ ويجر بالفتحة، اور جر دیا جاتا ہے زبر سے، فتحہ سے، نيابة عن الكسرة، نائب ہے وہ کسرہ کے، یعنی نائب بنان تمہِ ساتہٕ سُہ فتحہ کسرہس۔ گۄڈنیُک، اذا کان علی صیغۃ منتہی الجموع، جب ہو وہ صیغہ منتہی الجموع پر، تہِ وٕچھ اَسہِ۔ دوٚیِم، اذا کان مختوما بالف التانیث الممدودہ، جب ختم ہوتا ہو الف التانیث ممدودہ سے، تَتھ تہِ وٕچھ اَسہِ پَتہٕ کہِ الف ممدودہ اَمہِ برونٛٹھ گژھن آسٕنۍ ترٛےٚ حرف اصلی، تہِ وٕچھ اَسہِ۔ ترٛیٚیِم، اذا کان مختوما بالف التانیث المقصورہ، جب ختم ہوتا ہو الف التانیث مقصورہ سے، تَتھ تہِ وٕچھ اَسہِ، لا بد ان تکون قبل الالف، ضروری ہے کہ ہو الف سے پہلے ثلاثۃ حروف اصلیہ، اصلی تین حروف، تی ٹھیٖک، تہِ تہِ وٕچھ اَسہِ۔ پتہٕ وٕچھ اَسہِ یہِ ہدیٰ، فتیٰ، مستشفیٰ، اتھ کیٛاہ دٔلیٖل گٔے، یِم کیٛازِ آیہِ نہٕ ممنوع من الصرف کینٛہہ؟ گوٚو یہِ وٕچھ اَسہِ، یعنی اتھ یُس زن یہِ ممنوع من الصرف چھِ، گوٚو تیٚلہِ ونو أسۍ کہِ ممنوع من الصرف چھِ، تتھ وٕچھ اَسہِ ترٛےٚ۔ اکھ وٕچھ اَسہِ یِمن زٕ وجہ چھِ، تتھ منٛز چھُ اکھ علم تہٕ بیٚیہِ چھُس اکھ وجہ آسان بیٛاکھ، بیٛاکھ چھُ صفت آسان تہٕ بیٚیہِ بیٛاکھ وجہ آسان، تِمن چھِ زٕ زٕ وجہ آسان تیٚلہِ، ٹھیٖک۔ یُس پتہٕ بیٛاکھ اَسہِ آز پوٚر، یہِ پوٚر اَسہِ منتہی الجموع، یِم زن اَمِکۍ صیغہٕ چھِ یا الف التانیث، اتھ منٛز چھُ اَکُے وجہ۔ اتھ منٛز چھُ اَکُے وجہ، یُس اَسہِ وٕچھ کیٛاہ کیٛاہ وجہ چھُ۔ جمع تکسیٖر آسُن، پتہٕ تَمیُک آسُن یِتھ پٲٹھۍ وزن، تہٕ یِتھَے پٲٹھۍ ہُہ آسُن الف مقصوٗرہ آسُن یا ممدوٗدہ آسُن، تہٕ سُہ وٕچھ اَسہِ تَتھ کیٛاہ وجوٗہات چھِ۔ گوٚو اَکُے وجہ چھُ اَتھ۔ أنۍ أمۍ ترٛٮ۪نوَے قٕسٕم۔ اَمہِ پتہٕ چھُ وۄنۍ بیٛاکھ اکھ اہم چیٖز، یہِ پوٚر اَسہِ، یہِ ہسا چھُ ممنوع من الصرف۔ یعنی یُس یہِ ممنوع من الصرف آسان چھُ، اَتھ وٕچھ اَسہِ کہِ اَتھ ہسا چھُ جر بجاے، یعنی کسرہ بجاے تَمہِ ساتہٕ کیٛاہ یِوان؟ فتحہ۔ مگر تَمہِ پتہٕ چھُ اَسہِ وٕچھُن یہِ چیٖز کہِ یُس ممنوع من الصرف آسہِ، اَتھ کر یِیہِ پنٕنۍ کسرہ برابر؟ یعنی فتحہ یی نہٕ اَتھ کسرہ بجاے کینٛہہ، نٲیِب کینٛہہ، اَتھ یی باضٲبطہٕ کسرہ۔ تَمہِ ساتہٕ وٕچھو أسۍ اِنشاءاللہ، سُہ چھُ اَتھ سٲرسٕے کُنُے قانوٗن، سُہ اِنشاءاللہ سُہ وٕچھو برٛونٛہہ کُن۔